أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم ميدل سكول بنگرگون كلاس 7 سبجكت كشميري ڈیٹ سو سو اج ساس اكو السلام عليكم ٹاٹو بچو سون سبق چھ پٹ کیم امک چھ سوال اڑ کرمید رات اڑ چھ اس آز کرن سوال نمبر 3 چھ اس کرن گسمل نیرت کتن دھون چھ پون پر زندہ روزان جواب چھ گسمل نیرت چھ یہ صرف دنیا ترن دھون زندہ روزان وچھ سوال نمبر 4 تل کل چٹنس پیٹھ کیاز چھ سرکارن ٹھاک لوگمت بچو تہ اسہ بوزمت کہ اگر کنجے تل کل چھ آسان تمن چھ سرکار دیوان چٹنی کی تہ چھن سرکار اجازت دیوان چٹنس کی تکیاز سرکارن چھ تل کل چٹنس پیٹھ پابندی لجمز کیاز چھ لجمز کنس زن آس پنس زمینس مز تہ تل کل اگر اسہ کنس پنس زمینس مز تہ تل کل آس تس تہ چھن سہ چٹنس اجازت سہ نسا ہیک نہ اجازت بغیر ژٹتھ کی تکیاز ریشم صنعتس پیٹھ چھ سس بڑین لکن ہند اوزک یعنی کہ روزگار تو تل کل ام صنعت سن بنیاد ات تل کلن پیٹھ ہسا یم پل سوال نمبر 5 پٹ پنس کم کم چیز چھ ون یوان دپا اس پٹ پن ات کم کم چیز چھ بنانے یوان جواب ات پٹس چھ قسم قسمک پلو پوشاک ون یوان مثال مثالے شال رومال کلوالین دوتہ شلوار ٹوپہ قمیض مہرنین ہند خاطر سوٹ بترے ون یوان باقی شکریہ